اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ تٲریٖخ چھِ آز 24/5/2021۔ کلاس چھُ 8th، subject چھُ کشمیری، ٹاپک چھُ ریٚیہِ۔ سبق پرنہٕ برونٛہہ وٕچھو أسۍ تِم لفظ یِم سٲنِس سبقس منٛز اورٕ دِتھ چھِ، مُشکِل لفظ۔ گۄڈٕنیُکُے لفظ چھُ بُبراے۔ آبہٕ بُبراے ہٕنٛدۍ پٲٹھۍ کُنہِ چیٖزُک اَکہِ ساتہٕ یَسلہٕ پٲٹھۍ کھسُن۔ یِتھ کٔنۍ أسۍ چھِ وٕچھان، کُنہِ جایہِ چھِ نلکہٕ پھٹان، تَتھ چھِ کھسان آبہٕ بُبراے، چھِ کھسان تَتھ أکِس ساتہٕ تَتھ یَسلہٕ آب کھسان۔ یا کُنہِ جایہِ چھِ آسان کُنہِ ناگَس زیادٕ وٕزِنۍ آسان، تَتھ چھِ ییٖژ وٕزِنۍ آسان، یہِ آب چھُ ہیوٚر لَمان، تٔتھۍ چھِ وَنان بُبراے۔ یِتھے پٲٹھۍ چھُ ریٚیہِ تہِ نیران کُنہِ وقتہٕ آلہِ منٛز۔ ییٚلہِ تاپھ کران چھُ، تیٚلہِ چھِ یِم ریٚیہِ نیران سونتہٕ کالَس منٛز، اَمہِ آلہِ منٛز نیران آبٕکۍ پٲٹھۍ، بُبراے ہٕنٛدۍ پٲٹھۍ۔ دِوَے گوٚو مٲلہٕ یا وۄسہٕ درٛۄسہٕ۔ ییٚلہِ اِنسان کُنہِ جایہِ مٲلَس گژھان چھُ یا سالَس گژھان چھُ، أسۍ چھِ گژھان زٔٹہِ ڈور مٲلَس، أسۍ چھِ گژھان مخدوم صٲبُن مٲلَس، أسۍ چھِ گژھان درگاہ مٲلَس، أسۍ چھِ گژھان ژرار مٲلَس، تَتہِ کۭتیٛاہ لوٗکَن ہُنٛد وۄسہٕ درٛۄسہٕ چھُ آسان۔ أڑۍ اَژان تہٕ أڑۍ نیران، أڑۍ یِوان تہٕ أڑۍ گژھان، سُے گوٚو وۄسہٕ درٛۄسہٕ۔ بیٛاکھ گوٚو عروٗج۔ عروٗج مطلب گوٚو تھوٚد کھسُن، ہیوٚر لَمُن، ہیوٚر۔ اَتھ چھِ وَنان عروٗج یا ترقی کَرٕنۍ۔ بیٛاکھ لفظ چھُ کاڑ، یعنی کہِ واش کَڑُن، واش کٔڑِتھ وُسعت دیُن۔ اِنسان ییٚلہِ صُبحٲے وۄتھان نیٚنٛدرِ، پَتہٕ چھُ اِنسان کَڑان کاڑ، کَڑان، یا یِتھے پٲٹھۍ چھُ جانوَر تہِ۔ یُس یہِ جانوَر آسان چھُ، یہِ تہِ چھُ کَڑان پَکھَن واش کَڑان۔ تۄہہِ آسِوٕ وُچھمُت کۄکُر، ییٚمہِ وقتہٕ یہِ بانٛگ دِوان چھُ، بانٛگ دِنہٕ برونٛٹھ چھُ یہِ گۄڈٕ پَکھَن واش کَڑان، یعنی کہِ تٔتھۍ وَنان، یہِ چھُ گۄڈٕ کَڑان کاڑ، اَدٕ چھِ دِوان پَکھَن واش۔ ییٚلہِ یہِ پَکھَن واش دِوان، تیٚلہِ چھُ پَران یہِ بانٛگ۔ یِتھے پٲٹھۍ چھِ ریٚیہِ، ییٚلہِ یہِ ہیوٚر وَڑان چھِ، ییٚلہِ یہِ تھوٚد أمِس کھسُن آسان چھِ ریٚیہِ، تیٚلہِ کیٛاہ چھِ یہِ کَران؟ یہِ چھُ گۄڈٕ کاڑ کَڑان۔ کاڑ مطلب کیٛاہ گوٚو؟ یہِ چھُ گۄڈٕ کَڑان پَکھَن واش، یہِ چھُ دِوان گۄڈٕ پَکھَن ژھَٹھ وَٹھ دِوان چھُ، پَتہٕ چھُ یہِ کھسان ہیوٚر۔ سون سبق چھُ ریٚیہِ، یعنی کہِ تۄہہِ آسہِ ریٚیہِ وٕچھمٕژ۔ وۄنۍ چلیو نہٕ پٮ۪ن یہِ۔ اَکہِ گٔے ریٚیہِ۔ سونتہٕ روٗد ییٚلہِ پوتُر نرمیو تہٕ ریٚیَن لٔج بُبراے۔ دَپان سونتس منٛز ییٚلہِ روٗد پٮ۪وان چھُ، سونتہٕ کالس منٛز ییٚلہِ روٗد پٮ۪وان چھُ، زٔمیٖنس یُس یہِ پیٚٹھِم تہہ آسان چھُ، یہِ چھُ نرمان۔ دَپان ریٚیَن چھُ لگان بُبراے۔ دَپان ریٚیہِ چھِ نیران، یا چھِ سونتہٕ کالس منٛز نیران زٔمیٖنس وِزِ آب نیران سٮ۪ٹھاہ، نتہٕ چھِ نیران ریٚیہِ زٔمیٖن تل۔ یِتھے پٲٹھۍ وَنان، سونتہٕ روٗد ییٚلہِ پوتُر نرمیو تہٕ ریٚیَن لٔج بُبراے۔ دَپان سونتہٕ کالہٕ اوس پیوٚمُت روٗد۔ کیٛاہ اوس پیوٚمُت؟ روٗد ییٚلہِ پیوٚمُت اوس، زٔمیٖنَس یُس یہِ پیٚٹھِم تہہ اوس، پیٚٹھِم لَہر اوس، یہِ اوس نرمیومُت تہٕ ریٚیہِ آسہٕ درٛامژٕ اَمہِ زٔمیٖن منٛز نٮ۪بر۔ صُبحُک وق اوس۔ وقت کیٛاہ اوس؟ صُبح۔ ییٚمہِ وقتہٕ آفتاب کھسان چھُ، سُے وقت اوس۔ تہٕ سۄنہٕ ہٲرۍ تاپہٕ زٕژن تل ٲس نیٖلہِ کاژٕ پنہٕ ؤتھر نپہٕ نپہٕ کران۔ دپان صُبحُک وقت اوس۔ دپان ییٚلہِ ییٚمہِ وقتہٕ آفتاب کھسان چھُ، تَمہِ وقتہٕ چھُ آفتابس آسان لیوٚدُر رنٛگ آسان۔ دپان یِم نیٖلۍ پنہٕ ؤتھر ٲسۍ، دپان یِم ٲسۍ باسان زنہٕ، یِم کیٛاہ ٲسۍ باسان زنہٕ؟ یِم ٲسۍ باسان زنہٕ سۄنہٕ سۄنہٕ پنہٕ ؤتھٕرۍ۔ دپان یِمے پنہٕ ؤتھٕرۍ ٲسۍ صُبحٲے نپہٕ نپہٕ آسان کران، ٲسۍ کران۔ کُلہِ تلکہِ آلچہِ ریٚیہِ آسہٕ تِتھ کٔنۍ نیران زن تہِ دۄس ٲس۔ دپان کُلِس تل اوس اکھ ریٚیہِ اول اکھ۔ دپان کُلِس تل اوس اکھ ریٚیہِ اول اکھ۔ دَپان، اَمہِ آیہِ منٛز آسہٕ ریٚیہِ نیران تَمہِ آیہِ، زَن اوس مٲلہٕ۔ کیٛاہ اوس؟ زَن اوس مٲلہٕ۔ اَجہِ آسہٕ اَتھ کُلِس تَل، اَجہِ آسہٕ اَتھ ٲلِس منٛز اَسان تہٕ اَجہِ آسہٕ اَمہِ آلہِ منٛز نیران، اَجہِ آسہٕ کُلِس پٮ۪ٹھ کھسان، اَجہِ آسہٕ کُلہِ پٮ۪ٹھ بۄن وَسان۔ دَپان، زَن آسہٕ یِم ریٚیہِ مٲلَس درٛامژٕ، یوٗت اوس یِمَن ریٚیَن وۄسہٕ درٛس۔ اَجہِ آسہٕ بَجہِ، دَپان، اَجہِ ریٚیہِ آسہٕ یِمو منٛز بَجہِ، یعنی کہِ بَجہِ مطلب گٔے مۄچہِ۔ تہٕ بسیار آسہٕ نِچ، دَپان، اَجہِ آسہٕ یِمو منٛز بَجہِ تہٕ واریاہ شُمارٕ منٛز ریٚیہِ آسہٕ یِمو منٛز نِچ۔ بَجہِ آسہٕ ویٚچھِ، دَپان، یِم بَجہِ ریٚیہِ آسہٕ، تِم کیٛاہ آسہٕ؟ تِم آسہٕ مۄچہِ، تِم آسہٕ گُنڈا بایہِ۔ تِم آسہٕ سفید پکھ کٔرِتھ۔ دَپان، یِم بَجہِ ریٚیہِ آسہٕ، یِم ویٚچھِ ریٚیہِ آسہٕ، تِم کیٛاہ آسہٕ؟ تِم آسہٕ سفید پکھ کٔرِتھ۔ دَپان، یِمن بَجن ریٚیَن پکھ آسہٕ، تِم آسہٕ سفید۔ کیٛاہ آسہٕ؟ سفید۔ شاباش۔ زَن تہِ کوٚتام سٲلَس درٛامژٕ۔ دَپان، یِم آسہٕ تَمہِ آیہِ پَکان، تِم آسہٕ تَمہِ آیہِ درٛامژٕ ییٚمہِ آلہِ منٛز نٮ۪بر، زَن تہِ آسہٕ کوٚت درٛامژٕ؟ زَن آسہٕ مٲلَس درٛامژٕ۔ سٲلَس، زَن آسَن کوٚت تامَتھ سٲلَس درٛامژٕ۔ ایٚکسکرشنَس۔ تِم آسہٕ گوٚبہِ گوٚبہِ پَر ترٛاوان۔ دَپان، ییٚلہِ تِم پَکان آسہٕ، دَپان، تِم آسہٕ پَکان، لوٚت لوٚت پَکان آسہٕ، کٲفہٕ سان آسہٕ پَکان۔ ٹھہراو کٔرۍ کٔرۍ وۄنۍ سنبھالان تہٕ مٔنٛزۍ مٔنٛزۍ کاڈ کڑان۔ دَپان ییٚلہِ تِم تھوڑا برٛونٛہہ کُن برٛونٛہہ کُن پکان ٲسۍ، یِم آسہٕ پکان لوٚت لوٚت ٲسۍ پکان یِم۔ ٹھہراو کٔرۍ کٔرۍ آسہٕ کران، آسہٕ پکان برٛونٛہہ کُن۔ بیٚیہِ کیٛاہ ٲسۍ؟ بیٚیہِ ٲسۍ مٔنٛزۍ مٔنٛزۍ پکھن واشا تہِ کڑان۔ زن آسہِ پننہِ آسنُک جشن مناوان۔ دپان یِم بجہِ ریٚیہِ آسہٕ، یِم آسہٕ دپان، أسی یی چھِ دُنیاہَس منٛز، بیٚیہِ چھُنہٕ کٕہٕنۍ۔ دپان یوٗتاہ اوس یِمن پننِس پانس پٮ۪ٹھ ناز۔ نِچہِ ریٚیہِ آسہٕ زن تہِ دایہِ۔ دپان یِم نِچہِ ریٚیہِ آسہٕ، زن آسہٕ یِمن بجن ریٚین نوکرانہِ۔ دپان تَمہِ آیہِ آسہٕ یِم یِمن بجن ریٚین أنٛدۍ أنٛدۍ پکان تہٕ گتہٕ گیوٗر کران۔ بجن ریٚین أنٛدۍ أنٛدۍ گتہٕ گیوٗر کران۔ دپان یِم آسہٕ یِمن بجن ریٚین أنٛدۍ أنٛدۍ نژان تہٕ أنٛدۍ أنٛدۍ پکان۔ أتھۍ منٛز پچہِ، أتھۍ منٛز پٔچ اکھ سفید پکھٕ کٔرِتھ شہزٲد ہنا برونٛہہ پہن تہٕ کھٔژ أکِس وۄتھِ ونس درٛمُن کوٗٹِس پٮ۪ٹھ۔ دپان، اَمہِ وَیو منٛز چھِ اکھ بٔڑ ریٚیہِ اکھ۔ دپان، یُس شہزٲد یِمو منٛز ٲس، دپان، یہِ پٔچ تھوڑا برونٛٹھ پہنس۔ دپان، کھٔژ أکِس درٛمُن کانجہِ پٮ۪ٹھ۔ درٛمُن کانج آسیو تۄہہِ وُچھمُت، یُس أسۍ لاگان چھِ، آنٛگنن منٛز لاگان چھِ، نیٖج لاگان چھِ، پتہٕ تٔتھۍ نیٖجہِ منٛز زیٹھان سُہ اکھ زیوٗٹھ سُہ گاسہٕ تُل اکھ آسان، یتھ تِم گاسہٕ تُلہِ پتہٕ لۄکٕٹۍ لۄکٕٹۍ پن تُلۍ نیران چھِ، گاسہٕ تُلۍ نیران چھِ، تتھ چھِ ونان درٛمُن کوٗٹ۔ دپان، یہِ کھٔژ أتھۍ درٛمُن کوٗٹِس پٮ۪ٹھ۔ کُس کھٔژ؟ یِمو منٛز یہِ بٔڑ ہِش ریٚیہِ، یُس یِمو منٛز شہزٲد ٲس۔ پکھن دیُتن مضراب تہٕ ساز وایان وایان کھٔژ آسمان۔ دپان، أمۍ دیُت پکھن، کیٛاہ دیُتن؟ دپان، پکھن دیُتن واشا شاشا تہٕ کھٔژ آسمان کُن۔ دپان، کھٔژ وڈان وڈان کھٔژ یہِ آسمانس کُن۔ أمِس پتہٕ بیٛاکھ، تس پتہٕ بیٛاکھ۔ دپان، أمِس پتہٕ کھٔژ بیٛاکھ ریٚیہِ، تٔمِس پتہٕ کھٔژ بیٛاکھ ریٚیہِ، تٔمِس پتہٕ کھٔژ بیٛاکھ ریٚیہِ۔ یِمن یِمن ریٚین پکھٕ آسہٕ، تِم کھژٕ سارے أمِس پتہٕ پتہٕ وڈان۔ خبر کۭژاہ، خبر کٔژ، خبر کۭژاہ دایہِ ما آسان یِہنٛدِس عروجس پٮ۪ٹھ رشک کران۔ دپان، خبر کۭژاہ دایہِ، دپان، خبر کۭژاہ لۄکچہِ لۄکچہِ ریٚیہِ آسان یِہنٛدِس وڈنس پٮ۪ٹھ جشن مناوان۔ مگر لنجہِ پٮ۪ٹھُک بِلہِ بِچور اوس وۄپھِ وۄپھِ شِکارس کٔرِتھ ولنس آمُت۔ دپان، أکِس یورٕ کنہِ اوس کُلِس پٮ۪ٹھ بِہِتھ اکھ بِلہِ بِچور اکھ۔ دپان، یہِ اوس گۄڈٕ أکِس لنجہِ پٮ۪ٹھ وۄٹھ، گۄڈٕ بیٚکِس لنجہِ پٮ۪ٹھ وۄٹھ، گۄڈٕ بیٚکِس لنجہِ پٮ۪ٹھ وۄٹھ۔ أمِس ٲس بۄچھِ لٔجمٕژ۔ دپان، یہِ اوس شِکارس پراران۔ دپان، ییٖژاہ ٲس أمِس بۄچھِ لٔجمٕژ، دپان، یہِ اوس نہٕ بیٚہوان أکسٕے جایہِ کینٛہہ۔ دپان، ییٚلہِ یہِ شہزٲد یِمن برونٛہہ برونٛہہ کھٔژ، دپان، بِلہِ بِچور ووٚتھ، دِتُن اَکُے جونٛٹھ تہٕ نِیَن شہزٲد کھٮ۪تھ۔ شاباش۔ اوٚتام آسہِ تۄہہِ سمجھ آمُت۔ وۄنۍ چھِ میانیو گوٚبرو سوال نمبر 1، ریٚیَن کر لٔج بوٚبراے؟ ریٚیَن کر لٔج بوٚبراے؟ یہِ پوٚرُو تۄہہِ وٕنہِ سبق۔ سوال نمبر 2، بجہِ ریٚیہِ کیٛاہ آسکھ کران؟ بجہِ ریٚیہِ کیٛاہ آسکھ کران؟ سوال نمبر 3، بِلہِ بِچُر کیٛازِ اوس ولنس آمُت؟ بِلہِ بِچُر کیٛازِ اوس ولنس آمُت؟ سوال نمبر 4، نِچہِ ریٚیہِ کیٛاہ آسہان سونٛچان؟ نِچہِ ریٚیہِ کیٛاہ آسہان سونٛچان؟ سوال نمبر 4۔ بس، وٕنکیٚس گوٚو یُتُے۔